مےٚ کھیوٚو اَکُے ترٛیشہِ دام، ڈاے دۄہ گٔے آدھا، مےٚ اوس سٮ۪س پٔتۍ کِنٮ۪تھ، مےٚ اوس کوٚپ درٛامُت، یِتھ پٲٹھۍ اوسُس بہٕ پَکان تَمہِ ساتہٕ۔ بہٕ گوس کھڑا بحُکمِ خۄدایہِ سۭتۍ، اولیاء کرامن ہٕنٛدِ وساطتہٕ سۭتۍ۔ ییٚمی دربار گوس بہٕ۔ بَلنا کِنہٕ نہ؟ دوٚپنَس، تِم بَلن، یِمن شاہ کھسان آسہِ، یوٚتام ژٕ توٚت واتکھ۔ مےٚ چھےٚ جوے ییٚتہِ أنمٕژ، کیٛاہ اَتھ کر کٲمہ، اَمہِ منٛزٕ آبہٕ ڈَبہٕ ہنا اَکھ، تِمن ترٛٲوزِ ترٛیشہِ قطرٕ ٲسَس منٛز، یِمن شاہ کھسان آسہِ، یِمن شاہ گوٚمُت آسہِ، تِم گٔے گژھنہٕ سۭتی، یِمن شاہ کھسان آسہِ، تِمن ترٛٲوزِ ترٛیشہِ ڈَبہٕ اَکھ، تِم وۄتھن مَچہِ نِندرِ زَن۔ سۄے جوے، اَتھ چھُ شفاعت، اَتھ چھِ زٕ صاحب اَتٮ۪ن أنٛدۍ أنٛدۍ بسان۔ دۄن صاحبن چھُنہٕ اَتہِ تعمیٖر کِہیٖنۍ، تِم چھِ اَتھ أنٛدۍ أنٛدۍ اوسُد بٔنٛگہِ منٛزٕے بسان۔ آبس منٛز چھُ واریاہ شفاعت، یِتھ کٔنۍ واریاہن نِش چھُ یہِ آشکار تہِ۔ یور واتان لُکھ یہِ ترٛیش دام نِنہٕ خٲطرٕ، یہِ ووت طرفاتن یہِ آب، یہِ ووت ہارِ پربت یہِ آب، یہِ ووت دُنیاہس یہِ آب، یہِ ووت دِلہِ بمبے یہِ آب۔ یہِ سوال کہِ ییٚلہِ اَسہِ اَمہِ برونٛہہ یُس پروگرام چلو ییٚتہِ، الحمدللہ تَتھ پٮ۪ٹھ روٗد لُکن ہُنٛد تہِ واریاہ ماے محبت تہِ۔ کینٛژن لُکن اوس یہِ ووٚنمُت کہِ اَتھ ہسا